اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ ٹاٹھہِ بچو، یُس أسۍ ایٹتھُک Our Social and Political Life book پران چھِ، یَتھ سِوِکس وَنان چھِ، اَمیُک دوٚیِم چیپٹر پوٚر اَسہِ اور تَمِکۍ کوسچن تہِ لیکھۍ اَسہِ۔ آز چھُ اَسہِ اَمیُک ترٛیٚیِم چیپٹر پَرُن اور یہِ چھُ Why do we need a parliament؟ تہٕ یُس زَن برونٛٹھ کَنہِ اَسہِ سِکریٖنَس پٮ۪ٹھ چھِ، أسۍ پَرو گۄڈٕ یِہوٚے۔ اَمیُک بِگنِنٛگ چھِ یِتھ کَنۍ، Why should people decide؟ یعنی پیٖپلَن کیٛازِ، لوٗکَن کیٛازِ چھُ ڈِسایڈ کَرُن؟ یَتھ چھُ ناو Why do we need a parliament؟ اَسہِ کیٛازِ چھِ پارلِمٮ۪نٛٹ ضوٚرَتھ؟ اور پارلِمٮ۪نٛٹ کیٛاہ گٔے، تھوڑا پوٚر اَسہِ پٔتمِس گۄڈٕنِکِس چیپٹرَس منٛز تہِ اَتھ مُتعلِق، اور سیونتھَس منٛز تہِ چھِ اَسہِ پوٚرمُت، برونٛٹھ کُن تہِ پَرو۔ تہٕ آز چھُ گۄڈٕنِچ کَتھ اَسہِ، Why should people decide؟ تُہۍ تھٲیتو نظر، یہِ پَرو أسۍ۔ India, as we know, became independent on 15 August 1947۔ یہِ چھِ اَسہِ سارنٕے پَتہ کہِ 15 اگست 1947 گوٚو ہِندُستان اِنڈِپٮ۪نڈنٹ، میٖنٕز آزاد۔ اِنڈِپٮ۪نڈنٹ گوٚو آزاد گوٚو یہِ، اچھا، انگریزن نِش۔ Preceding this way was a long and difficult struggle in which many sections of society participated. چوٗنٛکہِ یُس یہِ آزٲدی، یہِ بَنے نہٕ یِتھَے کٔنۍ مُفتَس منٛز کینٛہہ، یہِ ہسا ٲس اَکھ لانٛگ تہٕ ڈِفِکَلٹ سٹرگل۔ اَکھ ٲس واریاہ زیٖٹھ، بیٚیہِ ٲس واریاہ مُشکِل کوٗشِش، محنت، جدوجہد، یَتھ منٛز زَنہٕ واریاہ سیکشن پارٹِسِپیٹ، یِم زَن سوسایٹی ہِنٛدۍ مُختٔلِف سیکشن چھِ، یِمو کٔرٕکھ اَتھ منٛز پارٹِسِپیٹ۔ أسۍ وَنو مذہبی اعتبار، یِم زَن مُسلمان ٲسۍ، ہِندوٗ ٲسۍ، سِکھ ٲسۍ، ساروِیو کٔرٕکھ پارٹِسِپیشن۔ یِتھَے کٔنۍ سیکشنو اعتبار أمیٖرو تہِ تہٕ غریٖبو تہِ، ساروِیو کٔرٕکھ participation. People from various backgrounds joined the struggle and they were inspired by the ideas of freedom. تہٕ لُکھ یِم زَن چھِ مُختٔلِف بیک گراوُنٛڈو پٮ۪ٹھ، کانٛہہ اوس غریٖبی ہِنٛدِ اَنٛدٕ پٮ۪ٹھ، کانٛہہ اوس یِم زَن بنجارَن چھِ، یِم زَن مطلب یِم چھِ اَتھ کیٛاہ چھِ، نومیڈس چھِ، یا یِتھَے کٔنۍ یِم زَن نواب چھِ، أمیٖر چھِ، ساروِیو کٔرٕکھ اَتھ منٛز، اَتھ کیٛاہ چھِ، پارٹِسِپیشن۔ اور یُس زَن آیڈیا اوس کَمیُک؟ فریڈمُک، آزٲدی ہُنٛد آیڈیا اوس، اِکویلٹی ہُنٛد اوس، تہٕ پارٹِسِپیشن اِن ڈِسِجن میکِنٛگ، یعنی ڈِسِجن یُس زَن مُلکہٕ خٲطرٕ، اِنسان خٲطرٕ بَنہِ، سٹیٹ خٲطرٕ، تَتھ منٛز پارٹِسِپیشن أکِس عام اِنسان سٕنٛز، اَمہِ سۭتۍ گٔے یِم اِنسپایر، یعنی اَمہِ سۭتۍ گٔے یِم مُتٲثِر کہِ آزٲدی گژھنہٕ پَتہٕ یُس زَن اَسہِ اِکویلٹی میلہِ، یُس نہٕ ہُتھ دورَس منٛز کالنیَل روٗل یُس زَن اوس، تَتھ منٛز اوس نہٕ کینٛہہ انگریزن ہُنٛد روٗل۔ اور یِتھَے کٔنۍ پارٹِسِپیشن ڈِسِجن میکِنٛگ، یُس زَن پنٛنہِ خٲطرٕ اَسہِ ڈِسِجن چھِ کَرٕنۍ، تَتھ منٛز میلہِ اَسہِ پارٹِسِپیشن کہِ اَسہِ تہِ، سون تہِ چَلہِ اَتہِ۔ اچھا، اَمہِ سۭتۍ گٔے یِم اِنسپایر۔ یُس زَن under colonial rule, the people had lived in fear of the British government and did not agree with many of the decisions that they took. کہِ یُس زَن برٹش روٗل اوس، کالنیَل روٗل اوس، اَتھ منٛز ٲسۍ لُکھ پریشٲنی منٛز، خوفَس منٛز، تکلیٖفَس منٛز، اور واریاہ یِم زَن فٲصلہٕ گورمٮ۪نٛٹ نِوان اوس، تِمَن ٲسۍ نہٕ لوٗکھ پَسنٛد کَران کینٛہہ، but they faced grave danger if they tried to criticize these decisions. مگر اَتھ اوس یہِ چیٖز وجہ کہِ پرٛٮ۪تھ کٲنٛسہِ اوس یہِ خوف آسان، اگر زَن یہِ اَتھ کرٛٹِسایز کَرِ ہے، اگر اَتھ اَمِچ مُخالفت کَرِ ہے یا اَمچہِ خٲمی اَنہِ ہے برونٛٹھ کُن، اَتھ مُتعلِق وَنہِ ہے کینٛہہ، یہِ اوس نہٕ ہٮ۪کان ؤنِتھ کِہیٖنۍ، تِکیٛازِ تٔمِس ٲس پَتہ یُس زَن حکوٗمت کَرَن وٲلۍ چھِ، تِم کَرَن نہٕ یہِ برداشت کینٛہہ اور اِنسانَس اوس تکلیٖف واتان۔ The nationalists began to openly criticize the British government and make demands. پَتہٕ بَنے نیشنلسٹ پارٹی ہِندُستانَس منٛز، یِمو زَن اوپنلی اَتھ کرٛٹِسایز تہِ کوٚر، بیٚیہِ کَرٮ۪کھ کینٛہہ ڈِمانٛڈ تہِ۔ As far back as 1885, the Indian National Congress demanded that there be elected members in the legislature with a right to discuss the budget and ask questions. کہِ انگریز، اگر حظ حکوٗمت تُہٕنٛز تہِ آسہِ، یِمو کوٚرُکھ، یُس زَن انڈین نیشنل کانگریس چھِ، یِمو کٔرٕکھ ڈِمانٛڈ اَمِچ کہِ سٲنۍ الیکٹِڈ ممبٲرس حظ گژھن اَتھ منٛز آسٕنۍ، لیجسلیچر یُس زَن آسہِ، تُہٕنٛز اسمبلی آسہِ، یَتھ منٛز یہِ رایٹ گژھِ تِمن آسُن کہِ تِم ہٮ۪کن اَتھ پٮ۪ٹھ ڈِسکس کٔرِتھ، یُس تُہۍ بجٹ چھِو بَناوان یا باقٕے یِم زَن فٲصلہٕ چھِو تُہۍ نِوان، تَتھ مُتعلِق تُلن تِم کوسچن، سوالات تُلن۔ اچھا۔ The Government of India Act 1909 allowed for some elected representation. تہٕ یُس زَن اَمہِ ساتہٕ 1909، اَمہِ ساتہٕ گورمٮ۪نٛٹ ٲس، تِمو دِتُکھ کینٛژَن رِپرٛزَنٹیشنَن اِجازت۔ While these early legislatures under the British government were in response to the growing demands of the nationalists. یہِ ہسا اوس یُس زَن growing demands of the nationalists، یہِ اوس تَمہِ ریسپانس، یُس زَن انگریزو تَمہِ ساتہٕ روٚٹُکھ کہِ یِم زَن اَمہِ ساتٕکۍ ابتدٲیی لیجسلیچر ٲسۍ، یعنی اسمبلی ممبر وَنو أسۍ۔ They did not allow for all adults to vote nor could people participate in decision making. مگر چوٗنٛکہِ حکوٗمت ٲس نہٕ سارنٕے لوٗکَن اجازت دِوان کہِ تِم ترٛاوَن ووٹ اور لُکھ ژارَن پانَے پَنُن ممبر اور پَتہٕ کَرَن پانَے پَنُن ڈِسیجن، چوٗنٛکہِ یُس ممبر تِم ژارَن، یُس سُہ ڈِسیجن آسہِ، سُہ آسہِ نہٕ یِمَن لوٗکَن ہُنٛد ڈِسیجن۔ اَمیُک آو نہٕ کینٛہہ۔ اچھا، as you read in chapter 1, the experience of colonial rule as well as the participation of different people in the struggle for freedom left little doubt in the minds of the nationalists that all persons in for freedom, اچھا, that all persons in independent India would be able to participate in making decisions. اچھا، ڈِسیجنٕز۔ یُس زَن وۄنۍ چوٗنٛکہِ فرٛیٖڈم سٹرگل ٲس چلٲنی، تہٕ اَتھ منٛز یِم زَن پارٹِسِپیشن سارنٕے ہٕنٛز ٲس، نیشنلسٹٕز یِم زَن ٲسۍ، یِہٕنٛز یِم انڈین نیشنل کانگریس چھِ، یِمن گٔے کینٛہہ شکوٗک پٲدٕ کہِ آزٲدی گژھنہٕ پتہٕ، کیٛازِ آزٲدی ہٕنٛز نوعیت ٲس بنیمٕژ، انگریز ٲسۍ وۄنۍ تیار مُلک یَلہٕ ترٛاونس، کہِ لُکن زَن چھِ انڈیا وُڈ بی ایبل، ہندوستان گوٚژھ اتھ قٲبِل آسُن پارٹِسِپیٹ اِن میکِنگ ڈِسیجنز، یِم لُکھ گژھن پانے پنُن ڈِسیجن ہٮ۪کن بنٲیِتھ۔ With the coming of independence, we were going to be citizens of a free country. کہِ یُس زَن برونٛٹھ کُن اَسہِ مُلک یی، پَتہٕ گژھو أسۍ آزاد اور أسۍ گژھو آسٕنۍ سٲری citizens of a free country، آزاد مُلکٕکۍ أکۍ بسن وٲلۍ۔ This did not mean that the government could do what it felt like. It meant that the government had to be sensitive to people's needs and demands. اَمیُک مطلب ہسا گوٚو یہِ کہِ گورمٮ۪نٛٹ گژھِ آسٕنۍ سینزِٹِو اور یہِ گژھِ آسٕنۍ پوٗرٕ، یعنی دِلچسپی نِنہٕ واجِنۍ لوٗکن ہٕنٛزن، اَتھ کیٛاہ چھِ وَنان، ضروٗرتن اور لوٗکن ہٕنٛزن ڈِمانڈن مُتعلِق۔ یعنی بیٚیہِ پَرٕ بہٕ یہِ، it meant that the government had to be sensitive to people's needs and demands، کہِ گورمٮ۪نٛٹ گژھِ آسٕنۍ سینزِٹِو، یہِ گژھِ آسٕنۍ پوٗرٕ خبردار اور یہِ گژھِ آسٕنۍ اَتھ منٛز پوٗرٕ دِلچسپی نِنہٕ واجِنۍ کہِ لوٗکن ہٕنٛز نیٖڈ کیٛاہ چھِ، لوٗکن ہٕنٛز ڈِمانڈ کیٛاہ چھِ اور یِم کِتھ کٔنۍ گژھن پوٗرٕ۔ The dreams and the aspirations of the freedom struggle were made concrete in the constitution of independent India. یِم زَن وۄنۍ اَتہِ خواب ٲسۍ یِمو آزٲدی ہُنٛد جنگ لڑان لڑان، آزٲدی ہٕنٛز کوٗشِش کران کران سٹرگلہِ منٛز، یِم گٔے پوٗرٕ تیٚلہِ ییٚلہِ زَن کانسٹِٹیوٗشن بنیو انڈِپینڈنٹ انڈیہُک، یعنی انڈیہُک کانسٹِٹیوٗشن بنیو آزٲدی پتہٕ، that laid down the principle of universal adult franchise، ییٚمۍ زَن گۄڈٕنیُک اکھ پرنسپل اکھ دیُت قومس، یوٗنیورسل ایڈلٹ فرینچائز، یُس زَن اَسہِ سیونتھس منٛز اَصٕل پٲٹھۍ پوٚرمُت چھُ۔ اَمیُک مطلب کیٛاہ اوس؟ That all adult citizens، یِم زَن بالغ بسن وٲلۍ چھِ، of the country have the right to vote، تِمن حظ چھُ ووٹ دِنُک اختیار، تِم ہٮ۪کن ووٹ ترٲیِتھ۔ چوٗنٛکہِ تَمہِ ساتہٕ ٲسۍ 21 یِیر ایبو، تہٕ پَتہٕ کوٚرُکھ یہِ 18 یِیر ایبو، کہِ پرٛٮ۪تھ کانٛہہ ایڈلٹ یُس زَن چھُ، تٔمِس چھُ یہِ اختیار کہِ سُہ ترٛایہِ ووٹ اور سُہ ژارِ۔ تہٕ یہِ کیٛاہ سا اوس گوٚبرو، why do we need a parliament، اَتھ مُتعلِق کہِ اَسہِ کیٛازِ چھِ اَمِچ ضوٚرَتھ، تِکیٛازِ اَمہِ سۭتۍ چھِ میلان اَسہِ کانسٹِٹیوٗشنہٕ کہِ سۭتۍ رایٹس کہِ أسۍ ہٮ۪کو پَنُن، گۄڈٕنیُک کَتھ کہِ أسۍ ہٮ۪کو آزٲدی سان پَنُن ڈِسیجن پانَے بَنٲیِتھ۔ سُہ کِتھ کٔنۍ بَناوو؟ چوٗنٛکہِ اَسہِ چھُ رایٹ ٹُو ووٹ، کہِ اَسہِ چھُ اختیار ووٹ ترٛاونُک۔ تَمہِ سۭتۍ چھُ یہِ اختیار اَسہِ، أسۍ ہٮ۪کون پَنُن نُمٲیِندٕ ژٲرِتھ اور یُس زَنہٕ سٲنۍ ڈِمانڈ اور سٲنۍ نیٖڈ برونٛٹھ کُن پَکنایہِ اور سانہِ ضوٚرَتھ کہِ اعتبارٕ، مُلکٕکۍ فٲیدٕ کہِ اعتبارٕ، عوٲمی فٲیدٕ کہِ اعتبارٕ ہیٚکہِ پَگاہ ڈِسیجن نِتھ۔ تہٕ یہِ کیٛاہ سا اوس گۄڈٕنیتھ گوٚبرو آز۔